اسلام علیکم بچو، أسۍ چھِ پَران سبق پالتھیٖن تہٕ آز چھُ پَرُن اَسہِ ییٚمہِ سبقُک بیٛاکھ حِصہٕ۔ موم جام ٹھیل کۄلن تہٕ دٔریاوَن منٛز دٔرِتھ دِنہٕ سۭتۍ چھُ آبَس ٹھوٚر یِوان، آب چھُ بُک کَران تہٕ یوٗپیِچ صوٗرت حال چھُ پٲد سَپدان۔ یِتھ کٔنۍ دَپان بنٛگلہ دیش چھُ ژَکہِ سہلاب زدٕ علاقہٕ ماننہٕ یِوان، مگر تَتہِ چھُ پالتھیٖن لِفافو ڈرٛینیج نِظام تیُتھ آورومُت زِ ییٚلہِ تہِ یوٗپ یِوان چھُ موم جامَن ہُنٛد تھوٚپ چھُ اَتھ بیٚیہِ ہنا تباہ کُن بَناوان، تہٕ سُہ وقت چھُنہٕ دوٗر زِ اگر نہٕ أسۍ پنٛنِس رِیاستَس منٛز پالتھیٖن بنٛد کَرنٕکۍ تدبیٖر کَرو تیٚلہِ بَنَن یِم پالتھیٖن ییٚتہِ چہِ تباہ کٲری ہِنٛدۍ بٲیِس۔ اَمہِ علاوٕ چھُ یِہوٚے پالتھیٖن سانٮ۪ن پٲداوار دِنہٕ والٮ۪ن کھَہَن بیٚیہِ بوٗ تہٕ بَنجَر تہِ بَناوان، تہٕ زٔمیٖنَس منٛز چھُ اَکہِ قٕسمُک کٮ۪نسَر ہیوٗ پھٔہلان تہٕ سُہ زٔمیٖن ژَکُل چھُ تباہ گژھان یَتَن أسۍ یِم موم جام دُبراوان چھِ۔ یِم پالتھیٖن لِفاف چھِ چاروایَن ہِنٛدِ باپَتھ تہِ موتُک سامان بَنان، موم جام کھٮ۪تھ چھُ تِمَن أنٛدرَمَن تہٕ شَکمَس منٛز یہِ کِہیٖنۍ شرٛپان تہٕ ییٚمہِ سۭتۍ تِم مٔرِتھ تہِ ہٮ۪کان چھِ۔ ٹاٹھیو بَچو، یِم موم جام لِفاف چھِ، موم جام ٹھیل چھِ، ییٚلہِ یِم کۄلَن منٛز یِوان چھِ دِوان چھِ أسۍ دٔرِتھ یا دٔریاوَن منٛز دِوان چھِ دٔرِتھ، تہٕ اَمہِ سۭتۍ چھُ آبَس لَگان ٹھوٚر، آب چھُنہٕ برونٛٹھ کُن پَکان کِہیٖنۍ تہٕ آب چھُ أتی گژھان ہیوٚر کُن لَمان، آب چھُ بُکہٕ کَران، تہٕ اَمہِ سۭتۍ چھِ ہٮ۪کان پَتہٕ یوٗپیِچ صوٗرت حال پٲدٕ سَپدِتھ۔ دَپان یِتھَے کٔنۍ یُس بنٛگلہ دیش چھُ، سُہ ہَسا چھُ ژَکہِ سہلاب زَد علاقہٕ ماننہٕ یِوان، تِکیٛازِ تَتہِ بیٚیہِ اَمہِ علاوٕ تَتہِ چھِ یِم پالتھیٖن لِفاف یِم چھِ تہٕ تِمو چھُ ڈرٛینیج نِظام تہِ آورومُت، تہٕ ییٚلہِ یوٗپ یِوان چھُ موم جامَن ہُنٛد یہِ تھوٚپ چھُ اَتھ بیٚیہِ ہَن تباہ کُن بَناوان، تہٕ دَپان سُہ وقت چھُنہٕ دوٗر اگر نہٕ أسۍ جلدی اَمہِ خٲطرٕ احتیاطی تدبیٖر کَرو کِہیٖنۍ، تہٕ اگر نہٕ أسۍ پنٛنہِ عقلی کٲم ہٮ۪مو کِہیٖنۍ، اگر أسۍ خٲلی یہِ چیٖز کَرو، أسۍ وَنو زیٚیہِ سۭتۍ تہٕ کَنٹرول کَرو نہٕ کِہیٖنۍ، پَنُن ضمیٖر کَرو نہٕ یہِ ہَسا یہِ بیدار کِہیٖنۍ، دَپان سُہ وقت چھُنہٕ دوٗر کِہیٖنۍ ییٚلہِ کہِ زَن أسۍ اَتھ منٛز یِمو پوٗرٕ پٲٹھۍ ہٮ۪نہٕ، تہٕ اَسہِ پَزِ یہِ ہَسا یہِ پالتھیٖن لِفاف اِستعمال کَرنَس پٮ۪ٹھ کَنٹرول کَرُن، پانہٕ پَزِ اَسہِ یہِ ہَسا یہِ اَمہِ کِس اِستعمالَس پٮ۪ٹھ کَنٹرول کَرُن۔